بغیر کسی لمبی تمہید کے اسہِ چھِ بیٚیہِ تہِ مقتدر علماء تشریف فرما سپدن وٲلۍ۔ چونکہ علماء ہن چھِ واریاہ مصروفیات آسان۔ محترم مولانا برادر گرامی انجینئر محمد عمر عطاری صٲب، تِمن تہِ چھُ تشریف انُن۔ تِمن باسیو تِمن لگہِ ہنا ژیر تہٕ اسہِ زون منٲسب کہ خدا نخواستہ لُکھ گژھن نہٕ بدظن گژھٕنۍ کینٛہہ کہ علماء چھِ وعدٕ کران، پتہٕ چھِنہٕ وعدس پٮ۪ٹھ پوٗرٕ وُتران کینٛہہ۔ امہِ موٗجوٗب پیوٚو اسہِ برونٛہٕے پہن تُہنٛدِس خدمتس منٛز حٲضِر گژھُن۔ اولاً چھُ تۄہہِ یہِ مجلس منعقد کرنس پٮ۪ٹھ من صمیم القلب ادارہ تحقیقات اسلامی کہِ طرفہٕ مبارکباد۔ یتھ سٲرسٕے علاقس، سٲرسٕے بستی، اللہ تعالیٰ کٔرِنو یہِ قبوٗل۔ دوم، بہٕ کرٕ نہٕ کانٛہہ طویل خطاب کینٛہہ، مےٚ چھِ واللہ ثم واللہ واریاہ زیادٕ تھکاوٹ۔ اتھ حدس تام چھِ تھکاوٹ کہ اگر نہٕ اہل بیت اطہارن ہٕنٛدِ لولہٕ تۄہہِ پرٛژھمُت آسہِ ہے، بدل کانٛہہ مجلس آسہِ ہے، ہو سکتا ہے مےٚ آسہِ ہے رٲبطہٕ کٔرِتھ تۄہہِ معذرت کٔرمٕژ، معٲفی منٛجمٕژ۔ مےٚ اوس نہٕ تیوٗتاہ طاقت کہ بہٕ یِمہٕ تُہنٛدِس خدمتس منٛز حٲضِر، مگر اہل بیت اطہارن ہٕنٛدِ لولہٕ پیوٚو تۄہہِ سۭتۍ ہم کلام گٔژھِتھ، ہم کلام گژھُن تہٕ یوٚتھنس حٲضِر گژھُن۔ اللہ تعالیٰ کٔرِن وۄنۍ سٲنۍ تہٕ تُہنٛز سارنٕے ہٕنٛز حٲضری قبوٗل۔ ییٖتِس کالس انجینئر صٲب تشریف فرما سپدن، مختصراً کرٕ بہٕ کینٛہہ کلمات۔ اہل بیت اطہارن ہٕنٛزٕے چھِ مجلس تہٕ تذکر کتہِ گوٚو بدل کٲنٛسہِ ہُنٛد؟ کتھ چھا صحیح؟ یِتھ کٔنۍ تعزیتی مجلس منٛز اسُن شوٗبہِ نہٕ کینٛہہ، خاندرس منٛز ماتم تہٕ ودُن شوٗبہِ نہٕ کینٛہہ، امی طریق میلادٕچ ییٚلہِ مجلس آسہِ، سانٮ۪ن اسلافن، سانٮ۪ن بزرگن ہُنٛد طریق، اتہِ چھنہٕ منقبت پرٕنۍ کینٛہہ، اتہِ پرو نہٕ دستگیر صٲبُن منقبت کینٛہہ۔ یِتھے کٔنۍ ییٚلہِ اہل بیت اطہارن ہٕنٛدِ محبتٕچ دعوت تہٕ مجلس آسہِ، اتھ منٛز چھُ اہل بیت اطہارن سۭتی محبتُک ذکر کرُن۔ کیازِ اہل بیت اطہارن سۭتۍ محبت چھُ بعینہ، بذاتہ محبت حضرت رسول اکرم صلی اللہ علیہ۔ من احب الحسن والحسین فقد احبنی، حدیث۔ ییٚمۍ امام عالی مقام حسن مجتبیٰ ہس، امام عالی مقام حسین شہید کربلا رضی اللہ عنہما ہن سۭتۍ محبت کوٚر، نبیو فرمو تٔمۍ کوٚر محبت محمد عربی۔ نبی رحمت علیہ الصلوۃ والسلام ٲسۍ، ترمذی ابواب المناقب 3077، فرماوان ٲسۍ، ان الحسن والحسین ہما ریحانتی من الدنیا اشمہما۔ امام حسن تہٕ امام حسین چھِ دنیاہس منٛز نبی تاجدار سٕنٛدۍ زٕ گۄلاب، یِمن مُشُک چھُ ہٮ۪وان حضرت رسول رحمت صلی اللہ علیہ۔ اللہ اکبر، اللہ اکبر۔ بلکہ بیاکھ اکھ حدیث چھُ ترمذی شریفس منٛز کہ فرمووُکھ امام حسن مجتبیٰ ٲسۍ سینہ مبارکہٕ پٮ۪ٹھ سرِ انورس تام ٹٲٹھِس نبی تاجدارس مشابہ۔ سینہ انور پٮ۪ٹھ پایہ نازن تام اوس امام عالی مقام امام حسین نبی تاجدار علیہ الصلوۃ والسلامن مشابہ۔ بہٕ لگہٕ ہا پننِس خان صٲبس بلاے، دپان، بالفاظ دیگر، اگر امام حسن تہٕ حسین لرِ لرِ تھاوہون، یہِ چھُ شبیہ حضرت محمد عربی صلی اللہ علیہ۔ اعلیٰ حضرت صٲبن تہِ کوٚر یی بیان، توجہ سان بوٗزِو۔ مےٚ کوٚر گۄڈے عرض، میں کوئی طویل وعظ و تبلیغ نہیں کروں گا، مگر یہِ کینٛژھا عرض کرو تہِ بوٗزِو لولن محبتن۔ سون اعتقاد چھُ، سون عقیدٕ چھُ کہ رحمت کِس نبی صلی اللہ تعالیٰ علیہ وسلمن اوس نہٕ بظٲہر جسم نازس سایہِ کینٛہہ۔ کیٛاہ اوس نہٕ؟ یہِ چھُ ڈِبیٹیبل بحث، لمبی بحث اس پہ علماء کی چلی ہے۔ سون مانُن چھُ کہ رحمت کِس نبی تاجدار علیہ الصلوۃ والسلامن اوس نہٕ بظٲہر ژھاے کینٛہہ۔ اس کی علماء نے کئی وجوہات لکھی ہے۔ اگر توکُن گژھو، وہ ایک الگ موضوع ہے۔ مثال، تتھ منٛز آو یہِ وجہ بیان کرنہٕ۔ فرمووُکھ نبی تاجدار علیہ الصلوۃ والسلامن اوس وجودِ نازس تیٖژاہ چمک، تیوٗتاہ نوٗر سۭتۍ اوس رب العالمینن پوٗرٕ تہٕ بٔرِتھ تھوٚومُت رحمتُک نبی علیہ الصلوۃ والسلام۔ آفتابٕچ روشنی ییٚلہِ تتھ پٮ۪ٹھ ٲس پٮ۪وان، وۄنۍ ترٛاوو أسۍ لایٹ کُنہِ چیٖزس، اَمِچ ژھاے بنہِ ہُمہِ سایڈٕ، لیکن اگر یہِ لایٹ بُتھِ بیٚیِس لایٹہِ ترٛاوو، سۄ آسہِ ییٚمہِ ٹارچہِ کھۄتہٕ زیادٕ تیز۔ ہُمہِ لایٹہِ ہٕنٛز ژھاے ہیٚکہِ نہٕ بٔنِتھ۔ علماء فرمان، نبی تاجدارس ٲس ییٖژاہ زیادٕ نورانیت، آفتاب ییٚلہِ پنُن نوٗر اوس ترٛاوان، آفتابُک نوٗر اوس نبی تاجدار سٕنٛدِس نوٗری وجوٗدس منٛز مدغم تہٕ ضم گژھان، تتہِ اوس نہٕ ژھاے اوے یِوان۔ بیاکھ وجہ کوٚر عٲلمو بیان، فرمونس، اے نبی رحمت علیہ الصلوۃ والسلام، چون سایہِ تُل أسۍ امہِ غرضہٕ تھوٚد، لئلا یضع علیہ قدم، کانٛہہ انسان گوٚژھ نہٕ چٲنِس وجوٗدِ ناز کِس سایہِ مبارکس پٮ۪ٹھ پنُن کھۄر ترٛاوُن کینٛہہ۔ بیاکھ توجیہ کٔر عٲلمو بیان، معراج شریفس منٛز ییٚلہِ نبی پاک علیہ الصلوۃ والسلام گٔے، یہِ کوٚر عاشقو بیان۔ دوٚپنس، اے نبی صلی اللہ علیہ وسلم، تُہۍ چھِو دُنیاہس کُن واپس تشریف نیُن، سایہِ تھٲیِو ییٚتھی اور پانہٕ نِیِو دُنیاہس کُن تشریف۔ یہ الگ توجیہات ہیں، اس میں میں زیادہ تفصیل میں نہیں جانا چاہوں گا۔ لوگ کہتے ہیں کہ سایہ تیرے پیکر کا نہ تھا۔ ووٚن أکۍ عاشقن۔ تو لوگ کہتے ہیں کہ سایہ تیرے پیکر کا نہ تھا، میں تو کہتا ہوں زمانے بھر پہ ہے سایہ تیرا۔ اور اعلیٰ حضرت صٲبن کوٚر أتھۍ تشریح دون، معدوم نہ تھا سایۂ شہِ ثقلین۔ ہے نبی کریم علیہ الصلوۃ والسلامن یُس سایہِ اوس نظری گژھان، اَتھی اوس نہٕ یِوان۔ بظٲہِر باسان نبی تاجدارس اوس نہٕ سایہِ، اس نور کی جلوہ گاہ تھی ذات حسنین۔ نبی تاجدار سُنٛد سایہِ اوس امام حسن تہٕ امام حسین۔ اور اعلیٰ حضرت فرمان، دن تمثیل نے اس سایہ کے دو حصے کیے۔ نبی تاجدار سٕنٛدِس سایس تمثیلس منٛز آیہِ کٔژ حصہٕ کرنہٕ؟ زٕ حصہٕ کرنہٕ۔ ایک آدھے سے حسن بنے، آدھے سے حسین۔ نصف سایس بنیو امام حسن، نصف سایس بنیو امام حسین شہید کربلا رضی اللہ تعالی عنہ۔ یہ میرے کریم آقا علیہ الصلوۃ والسلام کے حسنین کریمین ہیں۔ اوے آیہِ ام الفضل امام عالی مقام سٕنٛدِ ولادت گژھنہٕ برونٛہہ در خدمت رسول اکرم صلی اللہ تعالی علیہ۔ عرض کوٚرُن، یا رسول اللہ صلی اللہ تعالی علیہ وسلم، رأیت اللیلۃ حلما منکرا۔ اے نبی پاک علیہ الصلوۃ والسلام، از راتھ کیُتھ وُچھ مےٚ واریاہ زیادٕ ڈراونا، واریاہ زیادٕ خوفناک، واریاہ زیادٕ دہشتناک خواب، یا رسول اللہ صلی اللہ علیہ۔ میرے کریم آقا نے فرمایا، وما ہو، اے ام الفضل، خواب کیا وُچھُتھ؟ قلت یا رسول اللہ صلی اللہ علیہ وسلم، انہ شدید۔ مےٚ کوٚر عرض، ٹاٹھۍ نبی، بہٕ کٕمو الفاظو کرٕ بیان، بہٕ کتہِ انہٕ سۄ زبان ییٚمہِ زبٲنۍ ذٔریعہٕ ژےٚ یہِ خواب ونے؟ انہ شدید، سُہ حض اوس واریاہ زیادٕ خطرناک۔ خواب اوس تیوٗتاہ زیادٕ خطرناک، بہٕ نہ حض ہٮ۪کہٕ نہٕ تُہۍ برونٛہہ کنہِ یہِ بیان کٔرِتھ۔ میرے کریم آقا علیہ الصلوۃ والسلام نے فرمایا، مستدرک علی الصحیحین، کتاب معرفت الصحابہ، جلد نمبر 4، دلائل النبوہ، جلد نمبر 6 منٛز نبی تاجدار فرماوان، وما ہو یا ام الفضل، اے ام الفضل، تُہۍ ؤنِو پنُن خواب بدربارِ پُرانوارِ محمد رسول اللہ۔ یہِ چھُ اوٚتامَتھ عرض کران بار بار، ٹاٹھۍ نبی، بہٕ حض وَنہٕ ہا، مگر خواب چھُ تیوٗتاہ زیادٕ ڈراونا، بہٕ نہ حض ہٮ۪کَے بیان کٔرِتھ۔ نبیو دیُتُس تسلا، دوٚپُس، ژٕ وَن خواب، پرواے چھُنہٕ کینٛہہ۔ ام الفضلن لوگ نبی پاکس برونٛہہ کن پنُن خواب عرض کرُن، سُہ خواب ییٚمۍ ام الفضلس آرام تہٕ چین چھُ نیومُت دِلُک، تیوٗتاہ وُچھُن ڈراونا خواب۔ اس کے بعد وہ عرض کرتی ہیں، کأن قطعة من جسدك قطعت ووضعت في حجري۔ اے نبی صلی اللہ علیہ وسلم، مےٚ حض وُچھ خواب، تُہنٛدِ وجوٗدِ نازُک اکھ حصہٕ آو کنچی سۭتۍ یا شراکہِ سۭتۍ تُہنٛدِ وجوٗد ناز منٛز الگ کرنہٕ، یہِ آو ژٹنہٕ، ژٹنَے یوت نہٕ حض کینٛہہ، بیٚیہِ حض اوس بیٚیہِ ہن تہِ ڈراونا، وضعت فی حجری، یہِ ناٹہٕ، یہِ ماز، تُہنٛدِ وجوٗد نازُک حصہٕ، یہِ آو میانہِ کھۄنہِ منٛز ترٛاونہٕ۔ چھُنہ کھوژُن لایق خواب؟ چھُنہ ڈراونا خواب؟ نبی صٲبنِس وجوٗدِ نازس آو جسمِ نازُک اکھ حصہٕ الگ کرنہٕ، یہِ آو ترٛاونہٕ ام الفضلس رضی اللہ تعالیٰ عنہا کھۄنہِ منٛز۔ ییٖژاہن کوٚرُن بیان، زبان گٔے خاموش۔ خدایا، وۄنۍ گوٚژھ، وۄنۍ ونیٚم نبی تاجدار تعبیٖر، خدایا، خدایا، وۄنۍ گوٚژھ تعبیٖر رُت آسُن۔ دعا تہٕ تمنا کران۔ رحمتٕکۍ نبیو کوٚر تبسم، دوٚپنس، واللہ انک رأیت خیرا، یُس ژےٚ خواب چھُتھ نا وُچھمُت، سُہ چھُ خٲرٕے خٲر۔ وہ بہترین خواب آپ نے دیکھا ہے، ژٕ کتھ پٮ۪ٹھ پریشان؟ ژٕ کیازِ غمگیٖن؟ میرے کریم آقا علیہ الصلوۃ والسلام نے فرمایا، رأیت خیرا، ژےٚ وُچھُتھ بہترین خواب۔ اے نبی، اتھ کیٛاہ تعبیٖر؟ دوٚپنس، تلد فاطمۃ ان شاء اللہ غلاما۔ اللہ پاکن چھُ میانہِ کورِ، میانہِ نوٗرِ نظر، میانہِ لختِ جگر، میرے دل کی چین، میرے دل کی راحت، میانہِ دلُک آرام، میانہِ روحُک آرام، سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا صٲبس بطنِ نازس منٛز اولاد عطا کوٚرمُت، سُہ آسہِ نیٚچوٗ۔ شاباش، سُہ آسہِ انشاءاللہ غلاما، وہ بیٹا ہوگا، فیکون فی حجرک، ییٚلہِ سُہ تولد سپدِ، تٔمِس تُلن تہٕ تٔمِس ترٛاون چانہِ کھۄنہِ منٛز۔ خوابس چھُ یِہوٚے تعبیٖر۔ سانہِ وجوٗدِ نازُک حصہٕ ووٚن رحمتٕکۍ نبیَن خوابس تعبیٖر، سانہِ وجوٗدِ نازُک حصہٕ چھُ امام حسین شہید کربلا۔ اور یہ میرے جسم کا ٹکڑا آپ کی گود میں رکھا جائے گا، امام عالی مقامی چانہِ کھۄنہِ منٛز ترٛاو۔ اللہ اکبر کبیرا۔ اوے ووٚنمو، امام عالی مقامس لول برُن چھُ نبی صٲبس لول برُن۔ امام عالی مقامس محبت کرُن چھُ نبیس محبت کرُن۔ امام عالی مقامس تعظیم کرُن نبیس تعظیم۔ تِہُنٛد ادب نبی سُنٛد ادب۔ تِمن دل رچھُن نبی تاجدار سُنٛد دل رچھُن۔ تِہنٛد تعریف، فضائل، مناقب، باقی چیز، شجاعت، بہادری، سورُے بیان کرُن چھُ براہ راست حضرت رسول اکرم صلی اللہ علیہ وسلمس تعریف۔ اب میرے دوستو، میرے عزیزو، سنو، فرماوان، منٛزٕ گٔے کینٛہہ لمحات، رحمتُک نبی چھُ تبسم کران، مسکراوان، خوشی ہٕنٛدۍ آثار چھُ۔ اچانک گٔے چٲنِس تہٕ میٲنِس رحمت کِس پیغمبر نازس چشمِ نازو کی اوٚش چالو۔ نبی تاجدارس ووٚتھ چشمانِ مبارکو۔ لولہٕ بوٗزِو، میں ایک نقطہ عرض کر رہا ہوں۔ رحمت کِس نبیَس ووٚتھ چشمانِ مبارکو اوٚش۔ ام الفضل دپان، مےٚ کوٚرمس عرض، ٹاٹھہِ نبی، وٕنیُک تام ٲسِو مسکراوان، خۄش ٲسِو، وۄنۍ کٔمۍ چیٖزن کٔرِو مغموم؟ دوٚپنس، بأبی انت و امی ما لک یا رسول اللہ؟ قال اتانی جبرائیل فاخبرنی ان امتی ستقتل ابنی هذا۔ دوٚپنس، وٕنۍ وٕنۍ آو جبریل امین، تٔمۍ ووٚنُم، ٹاٹھہِ تاجدار، أمِس چٲنِس اولادس امام عالی مقامس کرِ چٲنی امت بے دردی سان شہید۔ نبی صٲبس ووٚتھ چشمانِ مبارکو، ونس کیٛاہ ووٚتھُس؟ ونس امام عالی مقام چھا وٕنۍ زٲمٕتۍ؟ ونس امام عالی مقام چھا وٕنۍ آمٕتۍ؟ گویا کہ امام عالی مقام کے شہادت کی خبر سن کے، ابھی امام عالی مقام تولد بھی نہیں ہوئے ہیں، مصطفیٰ اپنی آنکھوں سے آنسو بہا رہے ہیں۔ کیا کہتے ہو، غم حسین میں رونا جائز نہیں ہے؟ ییٚمۍ سُنٛد دل نہٕ امام عالی مقامن ہٕنٛدِس غمس منٛز تڑپہِ، وہ دل بھی بھلا کوئی دل ہے؟ وہ آنکھ بھی بھلا کوئی آنکھ ہے جو امام علی اصغر کا لاشہ دیکھ کے جس آنکھ سے آنسو نہ چھلکے، علی اکبر کا جنازہ دیکھ کے جس آنکھ سے آنسو نہ آئے، امام عالی مقام کے خانوادے کو بے آب و دانہ پیاسا شہید کیا گیا۔ یہ تذکرہ سن کے جس آنکھ میں نمی نہ آئے، وہ آنکھ کسی حسینی کی آنکھ ہو سکتی ہے؟ ییٚلہِ رحمت کِس نبیَس سیدنا ابراہیم بن محمد پنُن اولاد درٛاو دُنیا منٛز، کیٛاہ درٛاس؟ رحمتٕکۍ نبی علیہ الصلوۃ والسلام چھِ حجرے مبارکس منٛز بِہِتھ، صحابہ کرامو ترٛوو نظر، رحمتٕکۍ نبیَن چھُ پنٕنۍ دستہِ مبارک پننٮ۪ن چشمِ نازن پٮ۪ٹھ ترٛٲومٕتۍ۔ صحابن پیٚیہِ نظر، بٔنۍ کِنۍ چھِ أچھ قطرٕ، نوٗری أچھ قطرٕ چھِ لبہائے مقدسن پٮ۪ٹھ اویزان رحمت کِس پیغمبرس۔ صحابہ نے عرض کیا، ٹاٹھہِ تاجدار، تُہۍ چھِو اَسہِ ونان الصبر، الصبر، الصبر۔ تُہۍ چھِو اَسہِ یِمن چیٖزن منع کران۔ رحمتٕکۍ نبیَن فرمو، القلب یحزن والعین تدمع۔ ہیو صحابہ کرامو، بوٗزِو، بوٗزِو، سون دل چھُ غمگیٖن، سٲنۍ چشم چھِ تر، آنسو بہہ رہے ہیں۔ ہاں، أسۍ روزو تتھ پٮ۪ٹھ رٲضی، یتھ پٮ۪ٹھ رٲضی چھُ ذاتِ ذوالجلال حضرت ابراہیم بن محمد کی بات آ گئی۔ تُہۍ چھا مےٚ کُن سٲری؟ ابراہیم بن محمد کی بات آ گئی۔ اعلیٰ حضرت صٲبٕنۍ لۄکٕٹۍ بٲے امام حسن رضا بریلوی، ؤنِو سٲری رحمت اللہ تعالیٰ۔ بہٕ چھُس بریلوی آسنس پٮ۪ٹھ فخر کران، مرنہٕ کِس دمس تام روزم اتھ پٮ۪ٹھ فخر۔ مگر اتھ سۭتۍ سۭتۍ چھُس ونان، اتھ منٛز تہِ ژایہِ تِم عناصر، اتھ منٛز تہِ ژایہِ تِم افراد، یِمن زن حسینیتس سۭتۍ، امام عالی مقامس سۭتۍ، اہل بیت اطہارن متعلق جن کے دل میں کجی ہے، ٹیڑھ ہے، بغض ہے، عداوت ہے۔ اگر امہِ طریقُک کانٛہہ چھُ، ڈنکے کی چوٹ پہ میں اسے کہتا ہوں، میون اوترٕ تہِ ہر جگہ کہتا ہوں، ییٚمِس زبٲنۍ سُہ لفظ نیرِ، ییٚمہِ سۭتۍ کُنہِ تہِ رٔنگۍ شعوٗری لاشعوٗری منٛز یزیدس، یزیدیتس دفاع گژھِ یا سپورٹ گژھِ، اتھ ٲسس چھِ أسۍ ونان، اس کے منہ سے بدبو نکلتی ہے، ناصبیت کی بدبو نکلتی ہے۔ سون اعلیٰ حضرت حسینی امام حسن رضا بریلوی حسینی، اختر رضا خان ازہری حسینی، أسۍ چھِ بریلوی مگر حسینی بریلوی۔ ییٚتٮ۪ن یزیدس دفاع یی کرنہٕ، ییٚتٮ۪ن یزیدس متعلق یی یہِ وننہٕ، ون میانہِ عزیزہ، میانہِ کن چھُ خدا تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم، ایماندٲری سان پننِس دلس پٮ۪ٹھ اتھٕ تھٲیِتھ دیٖزیو جواب۔ ؤنِو، اگر یتھ ممبرس پٮ۪ٹھ کھٔسِتھ ژےٚ مولوی صٲب ونی، وٕنہِ چھے نہٕ پَیی یہِ چھا حنفی، شافعی، مالکی، یہِ چھا بریلوی، یہِ چھا دیوبندی، یہِ چھا وہابی، یہِ کُس چھُ، کیٛاہ چھُ، ممبرس پٮ۪ٹھ کھٔسِتھ ونی، ہے یزیدس کیٛازِ چھِو تُہۍ یوٗتاہ ونان؟ امام عالی مقام کٔرۍ کوفہٕ کیو شیعو شہید، یزیدس ٲس نہٕ خبرٕے، تٔمِس چھنہٕ پتہٕے۔ ؤنِو، یہِ چھا یزیدیتس دفاع کران کِنہٕ نہٕ؟ یہِ چھا یزید سٕنٛز دگ کِنہٕ نہٕ؟ یہِ چھا اہلِ بیت اطہارن ہُنٛد بغض کِنہٕ نہٕ؟ وۄنۍ یِتھِس ناہنجارس أسۍ ونو نہٕ چانہِ ٲسہٕ منٛز چھِ بدبو یِوان، تو اور کیا کہیں گے؟ اگر بہٕ اوکُن گوس نا، تیٚلہِ چھُس بہٕ بار بار عرض کران، مےٚ کریاو اوترٕ تہِ أکِس جایہِ بیان، دپیامکھ، مےٚ کٔرِو کینٛہہ کلام تیز، اگر حسینی احبابو منٛز کٲنٛسہِ تکلیف ووت، اتھٕ زٕ جوٗڑِم، دوٚپمکھ، مےٚ دیٖزیو معٲفی، یُس یُس حسینی بِہِتھ۔ مےٚ دوٚپمکھ، مگر یزیدس متعلق تہِ ووٚنوٕ مےٚ بڑٕ سخت تیز، اگر کٲنٛسہِ تکلیف ووت، أمۍ سٕے اتھٕ مٕژرٲے۔ مےٚ دوٚپ، سُہ روٗزِن تیار، یہ تکلیف ہم انہیں مرتے دم تک دیتے رہیں گے۔ کیازِ وٕنکیٚن کِس دورس منٛز چھِ زٕے چیٖز، either you are Hussaini or you are Yazidi، ان دو کے بیچ کوئی راستہ نہیں بچتا، یا حسین کے صف پہ کھڑا ہونا پڑے گا یا یزید کے ساتھ آپ کی یاری ہوگی۔ ہورٕ تہِ تھایکھ رٲضۍ، یورٕ تہِ تھایکھ رٲضۍ، ڈاماڈول منافقانہ پالیسی، یہ شیطنت ہے، شیطانی ڈھکوسلے۔ ژےٚ گژھی سۄ جرأت آسٕنۍ، ییٚمہِ ساتہٕ پرُس أکۍ غٲر مقلد مولوی صٲبن اتھ متعلق بیان دیُت، ارشاد حیدری نے ڈنکے کی چوٹ پہ نام لے کے اس کا رد کیا۔ دیوبند مولوی صٲبن کٔر اتھ متعلق کھوٗجن زبان اہل بیت اطہارن متعلق، ہم نے اس کے خلاف علم بغاوت بلند کیا اور اعلان جنگ چھیڑ دیا۔ اور اگر اہل بیت اطہارن متعلق پننس پانس اہل تشیع منٛز کانٛہہ، اہل سنت والجماعتس منٛز، اتھ لبادس منٛز اگر کانٛہہ آسہِ، اہل بیت اطہار کے بارے میں زبان درازی کرے اور یزیدیت یا یزید کا دفاع کرے، تٔمۍ سٕنٛدِ خٲطرٕ تہِ گژھِ سون وتیرہ، سون شیوہ، سٲنۍ تلوار گژھِ تٔمۍ سٕنٛدِ خٲطرٕ تہِ برابر آسٕنۍ۔ کیازِ وَن حض، ژےٚ چھیا گۄڈٕنیتھ پنٕنۍ تحریک، پنٕنۍ تنظیٖم اور یِم چیٖز چھِیا ژےٚ گۄڈٕنیتھ کِنہٕ ژےٚ چھی گۄڈٕنیتھ نظرِ تل تھاوُن امام حسین شہید کربلا؟ ژےٚ چھیا گۄڈٕنیتھ اہل بیت اطہار کِنہٕ پنٕنۍ اولاد؟ وَن حض، کم گژھِ آسٕنۍ؟ نبی رحمتو فرمو، حدیث مبارکُک مفہوم چھُس عرض کران، فرمووُکھ، ییٚمِس انسانس، سُہ ہیٚکہِ نہٕ ایمان وولٕے ٲسِتھ، ییٚمِس میانیو اولادو کھۄتہٕ پنٕنۍ اولاد ٹٲٹھۍ آسن۔ مۄکلیو۔ ییٚلہِ ژےٚ اہل بیت اطہارن ہُنٛد محبت پننیو اولادو کھۄتہٕ کم آسی، نبی تاجدار چھُ ژےٚ سرٹیفکیٹ دِوان، لا یؤمن عبد، آپ ایمان والے بندے نہیں ہو سکتے۔ ولی میانیو عزیزو، میانیو دوستو، مختصر وقت کے لیے میں چند باتیں عرض کروں گا انشاءاللہ المستعان، کیازِ باقی علماء چھِ وہ بھی تشریف لائیں گے۔ لولہٕ بوٗزِہُم، ییٚلہِ وۄنۍ امام عالی مقام تولد سپدِ، شاباش، شاباش، امام عالی مقام سپدے وۄنۍ، اللہ اکبر۔ ییٚلہِ تولد سپدی، رحمتُک نبی آو فاطمۃ الزہرا صٲبس مبارکس۔ نہ، تُہۍ چھِوا ییٚتھۍ؟ اہل بیتن ہٕنٛدۍ محب چھِو نا؟ یزیدی ما کانٛہہ؟ یزیدیت سپورٹر ما کانٛہہ؟ یزیدیتُک دفاع کرن وول ما کانٛہہ؟ ناصبیت زدٕ ما کانٛہہ؟ ناصبیتُک بدبو ما کٲنٛسہِ یِوان؟ ہم اس سے پاک ہیں اللہ کے فضل و کرم سے۔ آپ چند لمحوں کے لیے ایک اس بات پہ تھوڑی سی توجہ کریں۔ امام عالی مقام گٔے تولد، رحمتُک نبی گوٚو پننہِ کورِ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا صٲبس مبارکس۔ وَن سا، ہاو سا یوکُن، اتہِ چھُ امام حسن زامُت، بیٚیِس مقامس پٮ۪ٹھ امام حسین۔ دۄنوٕنی گژھن رحمتُک نبی صلی اللہ علیہ وسلم کنس تل امام حسن صٲبس تہِ بانگ پران تہٕ امام حسین صٲبس تہِ۔ ؤنِو، سٲنِس امامس بانگ کٔمۍ پٔر؟ وَن حض، وَن حض لولہٕ۔ رحمتٕکۍ نبیَن پٔر بانگ۔ اس کے بعد سنیں، حدیث کے الفاظ ہیں۔ فرمان، ییٚلہِ سٔتِم دۄہ ووت، نبی رحمت علیہ الصلوۃ والسلام آیہِ، عق رسول اللہ عن الحسن والحسین رضی اللہ عنہما بکبشین کبشین۔ نبی تاجدارن أنۍ زٕ کٹھ امام حسن سٕنٛدِ طرفہٕ، زٕ کٹھ أنِن امام حسین سٕنٛدِ طرفہٕ، اور یِمن دۄنوٕنی بچن ہُنٛد عقیقہ کوٚر پانہٕ حضرت رسول رحمت صلی اللہ۔ وَن میانہِ عزیزا، ییٚمہِ سٕنٛدِس تولد گژھنس پٮ۪ٹھ نبی بشارت دی، یِم تولد گژھن تہٕ نبی اذان دی، ییٚمِس نبی تاجدار علیہ الصلوۃ والسلام عقیقہ کرِ، مولائے کائناتس ونان رحمتُک نبی، اے علی، سٔتِم دۄہے تہٕ ناو کیٛاہ کوٚرُتھ؟ دوٚپنس، اے ٹاٹھہِ تاجدار، مےٚ حض تھووُے أمِس ناو حرب۔ أمِس تھووُے مےٚ ناو حرب۔ گۄڈٕنیتھ تھایکھ امام حسنس حرب۔ رحمتُک نبی گوٚو، دوٚپنس، أمِس تھاوو حسن ناو، بدلٲیِو ناو۔ دوٚیمِس نیٚچوِس تہِ تھووُن ناو حرب۔ نبی تاجدار گٔیَس کیٛاہ ناو؟ دوٚپنس، ٹاٹھہِ نبی، حرب حض کوٚرمَس۔ رحمتٕکۍ نبیَن کوٚرُس، سنیں کیا فرمایا، الفاظ بوٗزِو حدیثٕکۍ، مستدرک علی الصحیحین، مسند احمد بن حنبل، مسند ابو یعلیٰ، آقا کے الفاظ ہیں، انی امرت ان اغیر اسم ہذین۔ اے علی، مجھے اللہ کی طرف سے حکم ہے، حضرت حسن کا نام آپ نے حرب رکھا ہے، أمِس تہِ چھُ ناو بدلاوُن، امام حسینس تہِ چھُ ناو بدلاوُن۔ کیازِ أکِس روایتس منٛز چھُ، یِمن دۄن صاحبن آیو ناو تھاونہٕ، أکِس حمزہ، بیٚیِس آیو تھاونہٕ ناو جعفر۔ أکِس حمزہ، بیٚیِس۔ رحمتُک نبی گوٚو، دوٚپنس، نہ، مےٚ چھُے پروردگار عالمیٖنن حُکم دیُتمُت، یِمن بدلٲیِو دۄنوٕنی ناو۔ اور ناو تھوٚو نبی تاجدارن أکِس حسن، بیٚیِس۔ گویا کہِ یِمن دۄن صاحبن ناو تہِ کُس تھاوان؟ ناو کُس تھاوناوان؟ ہے عزیزا، تلا ہاوُن مےٚ کائناتس منٛز کانٛہہ شخصیت، ہاوُن مےٚ کائناتس منٛز کانٛہہ یوٗتاہ تھدِ پایُک، ییٚمِس اللہ پاکن یہِ مقام آسہِ عطا کوٚرمُت، ییٚمہِ سٕنٛدِ ناوُک انتخاب، ییٚمِس ناو بدلاونہٕ خٲطرٕ پروردگار عالمیٖنن آسہِ رحمت کِس نبیَس ووٚنمُت، اے نبی، أمِس تھووُے حضرت مولائے کائناتو یہِ ناو، تور گٔژھِو، تِم ناو بدلٲیِو، أکِس تھٲیِو ناو حسن تہٕ بیٚیِس حسین۔ تہٕ چھےٚ باسان یہِ امام عالی مقام، یِم چھِ عام بچوں کی طرح ہیں؟ نعوذ باللہ من ذالک۔ یِم گٔے تِم، اوے چھِ عرفا ونان، دپان، کربلہٕ کِس مٲدانس منٛز گٔے دُنیہٕچ ساروی کھۄتہٕ بٔڑ بارٕ بلاسفیمی، نبی تاجدار سٕنٛز گُستٲخی۔ سب سے بڑی گستاخی۔ وہ گستاخی یہ تھی، یتھ حلقِ نازس رحمتُک نبی بوسہٕ اوس کران، اس گلے پہ خنجر چلایا گیا، اس خنجر پہ چھری چلائی گئی، وہ گلا کاٹا گیا، یتھ بوسہٕ اوس کران حضرت رسول رحمت صلی اللہ علیہ۔ اوے اوس نا ونان، سٲنۍ اکابر ٲسۍ اوے ونان، لوگ کہتے ہیں کہ گلا حسین کا کٹا، دپان میں تو کہتا ہوں کہ بوسہ گاہ مصطفیٰ کٹ گیا۔ یتھ نبی اوس بوسہٕ دِوان، تلہٕ چشمِ تصورس منٛز أنِو، یتھن رحمتُک نبی بوسہٕ اوس دِوان، اسی مبارک جگہ پہ جب خنجر چلا ہوگا تو مصطفیٰ کے دل پہ کیا گزری ہوگی۔ مےٚ نہ چھُ سمجھ یِوان، ژےٚ کۄس رشتہٕ دٲری چھے أمِس یزیدس سۭتۍ؟ ژٕ کپٲرۍ چھُکھ أمۍ سٕنٛدِ پُشتہٕ منٛز آمُت تہٕ ژےٚ کیٛاہ رشتہٕ دٲری چھے أمِس یزیدس سۭتۍ؟ کیا آپ یزید کے دفاع میں امام عالی مقام کو ناراض کرنے چلے ہو؟ ہائے افسوس۔ مختصراً آگے چلے میرے عزیزو، میرے دوستو، نبی تاجدار علیہ الصلوۃ والسلام بدلو ناو۔ دوٚپنس، اے علی، وۄنۍ حض چھُ سٔتِم دۄہ، یِمن چھِ زَڑٕ کاسنہِ۔ کیٛاہ کاسنہِ؟ نہ حض، ہٲیہُن کائناتس منٛز کانٛہہ بچہِ یوٗتاہ عظیٖم۔ رحمتُک نبی ییٚلہِ سَنٛز کران، أمِس چھِ زَڑٕ کاسنہِ۔ اب تاریخ اور سیر کی کتابیں اٹھا کے دیکھ لیں، امام عالی مقامس، امام حسن صٲبس، امام حسین صٲبس، حضرت ام کلثوم، زینب، ان تمام کے بارے میں روایات آپ ملاحظہ کریں۔ یِمن چھُ پننہِ دستِ مبارکہٕ سۭتۍ خاتونِ جنت سیدۃ النساء فاطمۃ الزہرا رضی اللہ تعالی عنہا صٲبو پانہٕ زَڑٕ کاسمٕژ۔ ہاے ہاے۔ ژےٚ چھُے پٮ۪وان نٲیِد ژھانٛڈُن۔ ژےٚ چھُے پٮ۪وان وۄستہٕ ژھانٛڈُن۔ زیادٕ سے زیادٕ عٲلِم کری نہٕ یہِ کٲم۔ چٲنِس بچس آسہِ نہٕ کٲنٛسہِ عٲلمن تہِ زَڑٕ کاسمٕژ کینٛہہ، پیٖرٕ سٕنٛز چھَنہٕ کتھٕے۔ لیکن قربان گژھٕ ہا بہٕ تِمن شہزادن، یِمن سیدۃ نساء العالمین، تمام عالمہٕ چٮ۪ن خاتوٗنن ہٕنٛز سردار، جنتی خواتیٖنن ہٕنٛز سردار، سیدہ طیبہ طاہرہ فاطمۃ الزہرا سلام اللہ علیہا رضی اللہ تعالی عنہا پننہِ دستِ مبارکہٕ سۭتۍ زَڑٕ کاس۔ اگر اسہِ آسہِ نا رٕتۍ پٲٹھۍ سیدی اعلیٰ حضرت صٲب پوٚرمُت رحمۃ اللہ تعالی علیہ، سُہ چھُ، تۄہہِ چھو پَے فاطمۃ الزہرا صٲبس متعلق کیٛاہ چھُ تِمو بیان کوٚرمُت؟ اعلیٰ حضرت نے کیا لکھا ہے؟ دپان اس بتولِ جگر پارۂ مصطفیٰ، حجلہ آرائے عفت پہ لاکھوں سلام، جن کا آنچل نہ دیکھا مہ و مہر نے، اس ردائے نزاہت قیامت پہ لاکھوں سلام۔ امہِ پتہٕ بوٗزِو اعلیٰ حضرت کیٛاہ ونان سیدہ ہس متعلق۔ سیدہ ظاہرہ طیبہ طاہرہ، جان احمد کی راحت پہ لاکھوں سلام۔ اعلیٰ حضرت صٲبن چھُ لیوٗکھمُت، سیدہ ظاہرہ طیبہ طاہرہ، جان احمد کی راحت پہ لاکھوں سلام۔ نبی تاجدار سٕنٛدِ زُوٕچ راحت ٲس سیدہ طیبہ طاہرہ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا۔ اعلیٰ حضرت کے کلام کی شرح آپ اٹھا کے دیکھیں، اس میں روایت نقل کی گئی ہے۔ مفہوماً عرض کر رہا ہوں، فرمان اگر رحمت کِس نبیس زانٛہہ دِلہِ مبارک گژھِ ہا نا رنجیت، دِلہِ مبارک گژھِ ہا، قلبِ اطہرس پٮ۪ٹھ یی ہا بوجھ، یہِ بوجھ لٔژھراونہٕ خٲطرٕ اوس رحمتُک نبی گژھان فاطمۃ الزہرا رضی اللہ تعالیٰ عنہا صٲبس نِش۔ جان احمد کی راحت، اعلیٰ حضرت نے لکھا ہے، نبی تاجدار سٕنٛدِ دِلُک قرار، نبی تاجدار سٕنٛدِ زُوٕچ راحت چھِ فاطمۃ الزہرا سلام اللہ علیہا ورضی اللہ تعالیٰ عنہا۔ اللہ اکبر۔ آگے چلیں، بیٛاکھ اکھ چیٖزا کرٕ بہٕ عرض، لولُک کلام، لولٕچ کتھ۔ اکہِ دۄہ چھُ سیدنا فاروق اعظم، لولہٕ ون حض لولہٕ، رضی اللہ تعالیٰ، فاروق اعظم گوٚو سُہ یس رحمتٕکۍ نبیَن ووٚن، "لو کان بعدی نبی لکان عمر"۔ مےٚ پتہٕ اگر کانٛہہ نبی آسہِ ہا، سُہ کُس آسہِ ہا؟ حتیٰ کہ فرمووُکھ کہ اے عمر، مبارک ٲسۍ نَے، ییٚمہِ وتہِ ژٕ چھُکھ نیران، شیطان چھُ 40 گز دوٗر ژلان۔ ییٚلہِ فاروق اعظمو کلمہٕ پوٚر، جبریل امین گوٚو نٲزِل، دوٚپنس، اے نبی، خداین سوٗزُس۔ جبریل، کیازِ؟ دوٚپُن، نبیَس کر مبارک، عمر بن خطاب فاروق اعظمن پوٚرُے کلمہٕ۔ اللہ اکبر کبیرہ۔ فاروق اعظم سُنٛد رعب، جلال، دبدبہٕ، یُس ہجرت اعزے کرنہٕ خٲطرٕ درٛاو، سٲری نیران صحابہ۔ امہِ وقتہٕ مسلمانن ہٕنٛز تعداد ٲس کم، 40 کھۄتہٕ کم۔ سٲری نیران راتھ کیُتھ ژوٗرِ ژوٗرِ، لباس بدلٲیِتھ، وتھ بدلٲیِتھ، راتھ کیُتھ تنہٲیی منٛز نیران۔ فاروق اعظمن تُج تلوار، خانہ کعبس منٛز گوٚو، دوٚپنکھ، ہے، چھا سا کانٛہہ قریشُک پننہِ ماجہِ ییٚمۍ دۄد آسہِ چوٚمُت، یۄس موج کانٛہہ آسہِ یژھان مےٚ گوٚژھ پوٚترٕ دۄکھ پیوٚن، سۄ سوٗزِن پننِس نیٚچوِس۔ فاروق اعظم چھُ تلوار ہٮ۪تھ کھڑا، وَلہٕ از کرو مقابلہٕ۔ ہے کوئی بیٹا جو چاہتا ہے کہ یتیم ہو جائے، وہ اپنے باپ کو بھیجے۔ ہے کوئی باپ یُس دپان چھُ مےٚ گوٚژھ اولاد قتل یُن کرنہٕ، وہ اپنے بیٹے کو میرے مقابلے میں بھیجے۔ کسی کی جرأت نہیں ہوئی۔ دوٚپنکھ، تیٚلہِ بوٗزِو اہلِ قریش، میٲنۍ نبیَن کٔر ہجرت، فاروق اعظم تہِ درٛاو ہجرت کرنہِ۔ اگر کسی مائی کے لال میں دم ہے، ہۄتھ پہاڑی تام سیوٚو پتھ کُن نظرا نظرا دِوان، اگر کٲنٛسہِ گٹس چھُ تو مجھے روک کے دکھائے۔ تاریخ نے وہ دن بھی دیکھے ہیں۔ فاروق اعظمن کوٚر اعلان، لُکو کٔرۍ دارِ دروازٕ بنٛد۔ نیٚچوٗ چھُ ونان مٲلِس، بابا اور نہٕ، گوکھ اگر واپس یِکھ نہٕ کینٛہہ۔ موج ونان اولادس، گوٚبرا مہ کر یِژھ غلطی، اور مہ گژھ، مےٚ واتہِ تکلیف۔ کسی نے کسی کو جانے نہیں دیا تو فاروق اعظمن کٔر ہجرت۔ یِہوٚے فاروق اعظم۔ ؤلِو بیٚیہِ لولہٕ رضی اللہ تعالیٰ۔ أمۍ لوگ رجسٹر منٛز ناو لیکھٕنۍ۔ کیٛاہ لٲگِن لیکھٕنۍ؟ ناو لیکھٕنۍ۔ روایت کے الفاظ ہیں، سٲری لُکھ چھِ بیان کران، راوی لکھتے ہیں، دپان، اسہِ کوٚر ساروٕے گُمان، یبدأ امیر المؤمنین بنفسہ۔ وۄنۍ چھُ چونکہ ترتیب لیکھٕنۍ، لسٹ لیکھٕنۍ، گۄڈٕنیُک ناو لیکھِ فاروق اعظم پنُن۔ سارنٕے باسیو گۄڈٕنیُک ناو کٔمۍ سُنٛد لیکھِ؟ حق تہِ اوس پنُن، امیر المؤمنین تھے، مومنوں کے امیر تھے، حق ان کا بنتا تھا۔ فرمان ییٚلہِ کٔمۍ تام صاحبن أمِس اَتہِ لسٹ دِتُکھ، أمۍ کٔر کٲم، أمۍ لوگ لیکھُن، دوٚپُن فاروق اعظم وَنہِ نا نہ وَنہِ نا، پٮ۪ٹھ کَن بسم اللہ الرحمن الرحیم، گۄڈٕنیُک ناو عمر۔ أمۍ ہیوٚت عمرٕے یوت لیکھُن، فاروق اعظم ووٚتھ لا، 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 لا۔ ہے نہ، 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 حضرت تیٚلہِ کیٛاہ؟ دوٚپنس، حدیث، الفاظ سنیں، ضعوا عمر حیث وضعہ اللہ فبدأ باہل بیت رسول اللہ۔ دوٚپنکھ، ہیا میون ناو کیٛازِ چھُو گۄڈٕنیتھ لیکھان؟ پہلے آئے گی، وہاں پہ عمر کا نام لکھ دینا۔ اللہ اکبر۔ نعرۂ تکبیر۔ استقبال علماء، نعرۂ رسالت۔ علماء اہل سنت، علماء اہل سنت۔ سون عزیز، سون جگر گوش مولانا انجینئر محمد عمر عطاری صٲب۔ اَسہِ چھُ احترام، الحمدللہ، محبت تہِ، کیازِ سانہِ محبتُک محور تہٕ مرکز چھُ اہلِ بیتِ اطہار۔ کتھ چھو سمجھ یِوان؟ یہِ چھُ میگنیٹ، اہلِ بیتِ اطہار چھِ میگنیٹ۔ یُس اوکُن گوٚو، ہم بھی دواں دواں وہاں پہ کھنچا کھنچا چلے جائیں گے۔ کتھ چھو تۄہہِ سمجھ یِوان؟ اور یہی محبت ہمیں جوڑتی ہے، یہی محبت ہمیں ملاتی ہے۔ بس زیادہ طویل کرٕ نہٕ بہٕ خطاب کینٛہہ، مختصر طور پہ ہی میں اپنی بات کو اختتام کی اور لے جاؤں گا۔ یِم آیا وۄنۍ کِنہٕ یِم گٔے گۄڈٕنیتھ؟ جزاکم اللہ خیرا۔ تو انشاءاللہ میں چاہوں گا کہ بہٕ نِمہٕ نہٕ زیادٕ ٹائم کینٛہہ۔ مےٚ کوٚر گۄڈَے عرض، مےٚ اوس یِمن پتہٕ انتظامیہ ہن ووٚنمُت، لیکن ییٚلہِ پتہٕ محترم توصیف صٲبن ووٚن، عمر صٲب ٲسۍ فون کران، تِم ہیٚکن نہٕ ٹائمس پٮ۪ٹھ وٲتِتھ کینٛہہ، تِم چھِ واریاہ دوٗر ٲسمٕتۍ پروگرامس۔ تو پھر ہمیں ان کی جگہ پہ آنا پڑا۔ گۄڈٕ گژھِ عوامس یہِ احساس آسُن، علماء کی جتنی ذمہ داریاں ہوتی ہیں، اگر تُہۍ منٛز أکِس پیٚیَن نا تیٖژاہ ذمہ دٲری تُلنہِ، پھر آپ کو احساس ہوگا کہ یِمن کوٗتاہ چھُ پروردگار عالمینن عنایت کوٚرمُت، یوٗتاہ تھکاوٹ باوجود کپٲرۍ کپٲرۍ یِوان نٔژِتھ۔ اللہ تعالیٰ کٔرِنکھ قبوٗل۔ سنیں میرے عزیزو، میرے دوستو، مدائن ییٚلہِ فتح گوٚو، فاروق اعظمن اوٚن مالِ غنیمت، یہِ لوٚگ تقسیٖم کرنہِ، صحابہ کو دے رہے ہیں، شرکا کو دے رہے ہیں، جو جنگ میں شامل ہوئے ان کو دے رہے ہیں۔ دِوان دِوان ییٚلہِ گٔے، اَتہِ چھُ لاینہِ منٛز حسنین کریمین، بیٚیہِ چھُ سیدنا عبداللہ بن عمر، فاروق اعظمس پنُن نیٚچوٗ۔ فرماوان، حسنین مجتبیٰ ییٚلہِ آیہِ، فاروق اعظم رضی اللہ تعالیٰ عنہ صٲب گٔے نزدیٖک پان، أکِس 1000 درہم، بیٚیِس 1000 درہم، پنُن نیٚچوٗ آو، أمِس دِتِن 500 درہم۔ حسنین کریمینن 1000 1000، پننِس نیٚچوِس کوٗتاہ؟ نیٚچوٗ آو چکرا دِتھ واپس، دوٚپُن، یہِ مےٚ أنٛدٕرۍ کِنۍ ذہنس منٛز روزِ، میٲنۍ مٲلۍ کیازِ دیُت مےٚ کمٕے تہٕ حسنین کریمینن دیُتُن زیادٕ، تہِ چھُنا غنیمت، بہٕ پرٛژھے یِمن۔ آگے چلے آئے، دوٚپنس، بابا، بہٕ حض لگے بلاے، مےٚ حض گوٚو سوال، اشکال حض گوٚو۔ حسنین کریمینن دیُتوٕ 1000 1000 درہم، مےٚ کیازِ شوٗبٮ۪ن 500؟ مےٚ کیازِ شوٗبٮ۪ن؟ سیدنا فاروق اعظم نے فرمایا، دوٚپنس، "فآتنی بأب کأبیہما"، دوٚپنس، "ژٕ تہِ اَنتن مول یُتھ یِمن چھُ، اَنتن تِژھٕے موج یۄس یِمن چھے، ہاوتم تیُتھُے نانا یُس یِمن، ہاوتم تِژھٕے نانی جان یۄس یِمن، تیُتھُے مام یُس یِمن، تِژھٕے پۄپھ یۄس یِمن، تیُتھُے پِتُر یُس یِمن۔" اس طرح کی باتیں کی۔ ہُمو ترٛوو سرِ مبارک بۄن کُن، دوٚپنس، "گوٚبرا، مےٚ تہِ چھِ پَے، ژےٚ تہِ چھے پَے، أسۍ ہٮ۪کو نہٕ اوٚت وٲتِتھ۔ ییٖژاہ ہن مےٚ دِژٕے، آپ راضی ہو جاؤ، اسی پہ خوش ہو جاؤ۔ یِمن یہِ شوٗبہِ ہے، میں نے وہی دے دیا۔" یا چھُ ژےٚ فاروق اعظم ذہن دِوان، اپنی اولاد پہ کیسے اہل بیت اطہار کو فوقیت اور فضیلت دینی ہے۔ اوے کوٚر سیدنا صدیق اکبر، ؤنِو رضی اللہ تعالیٰ، صدیق اکبرن کوٚر اعلان، صحیح بخاری شریفس منٛز چھِ روایت اور واضح الفاظ ان کے ہیں۔ فرمووُکھ، اللہ کی قسم، نبی تاجدار سٕنٛدِس اہلِ بیتِ اطہارن سۭتۍ رُت سلوٗک کرُن چھُ مےٚ پننٮ۪ن اہلِ بیتن سۭتۍ، پننِس اہل و عیالس سۭتۍ رُت سلوٗک کرنہٕ کھۄتہٕ زیادٕ محبوٗب تہٕ زیادٕ پسنٛد۔ زٕ کتھ کرٕ بہٕ عرض۔ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ ووٚن امام عالی مقامو امام حسینو، دوٚپنس، "وۄتھ سا، أسۍ گژھو نمازِ جنازہ چھُ فلٲنِس پرُن، ؤتھِو گژھو۔" تُہۍ ما آیہِ تنگ؟ ییٚلہِ یِم جنازٕ پرنہِ درٛایہِ، اورٕ لوٚگ کینٛہہ ٹایم، واپسی پٮ۪ٹھ ییٚلہِ آیہِ، گرم چھُ واریاہ زیادٕ، امام عالی مقامن فرموو سٲرسٕے قٲفلس، "اگر تُہۍ اجازت دِیِو، أسۍ کرہاو کینٛہہ ٹایمس یتھ کُلِس تل شہجار، أسۍ کرہاو تھکھ، گرم چھُ واریاہ زیادٕ۔" رُک گئے۔ امام عالی مقامو ترٛوو آرام، استراحت، محو استراحت گٔے۔ یِمن آو أتھۍ سۭتۍ کینٛہہ ٹایمہٕ خٲطرٕ آرام۔ فرمان منٛزٕ گوٚو کینٛہہ وقت، کٔژتام ژِہۍ گٔے، کٔژتام منٹ گٔے یا کینٛہہ ٹایم گوٚو۔ امام عالی مقامو کوٚر محسوٗس کہِ تِمن چھُ پایہِ مبارکن کُستام پھش دِوان۔ پایہِ مبارکن چھُ کُستام دِوان۔ امام عالی مقامو مُژرٲے مبارک چشم۔ ہاے، بہٕ لگہٕ ہا قربان تہٕ برایہِ تِمن چشمن، یِمن تھلہِ تھلہِ آسہِ ہا وٕچھان حضرت رسول رحمت صلی اللہ علیہ وسلم۔ امام عالی مقام چھُ نبیَن روٚچھمُت 6 ؤرین، 7 رٮ۪تن تہٕ 7 دۄہن۔ 6 ؤرین، 7 رٮ۪تن، 7 دۄہن تربیت سٲرٕے حضرت رسول کریم صلی اللہ علیہ وسلم۔ آپ ذرا اندازہ کریں کتنی مرتبہ حضور نے ان کو دیکھا ہوگا، انہوں نے مصطفیٰ کو دیکھا ہوگا۔ ان کی آنکھیں حضور علیہ الصلوٰۃ والسلام کو تک رہی ہوں گی اور نبی تاجدار کِتھ کٔنۍ آسن مبارک پننیو نرگس چشمو امام عالی مقامس تھلہِ تھلہِ آسان وٕچھان۔ ہاے ہاے۔ ؤنِو ییٚلہِ أمۍ سٕے امام عالی مقامس کربلہٕکِس تتھ ریگستانس منٛز بے دردی سان، ظلم تہٕ زیادتی سان سٲرسٕے خانوادس 3 دۄہن تریش بنٛد کٔرِتھ، بے آب و دانہ ییٚمہِ ساتہٕ آسنکھ شہید کٔرمٕتۍ۔ آپ مجھے اللہ کے لیے بتائیں، اس وقت قبر انور میں میرے مصطفیٰ کے دل پہ کیا گزری؟ توتہِ چھا وٕنکٮ۪ن اتھ دفاع کرن وٲلۍ کھڑا گژھان؟ انہیں نسبت رسول کا لحاظ نہیں، انہیں آقا علیہ الصلوٰۃ والسلام کے اس مبارک رشتے کا، مبارک نسب کا کوئی خیال نہیں۔ ظٲلمو، ییٚمہِ جنتٕچ طلب ہٮ۪تھ چھِو نا درٛٲمٕتۍ، تَمہِ جنتٕکۍ سردار چھِو امام حسن تہٕ امام حسین۔ الحسن والحسین سیدا شباب اہل الجنہ۔ أسۍ چھِ مختصر دعا کران۔ أسۍ چھِ دپان یزیدیتس سپورٹ کرن والیو، یزیدس لول برن والیو، خداے تُلنو یزیدس سۭتۍ، اسہِ تُلِن اللہ تعالیٰ امام عالی مقامن سۭتۍ۔ کٔرِن کُنہِ جایہِ مجلس منٛز دعائے خیر، دعائے خیر کٔرِن، خدایا اسہِ تُل یزیدس سۭتۍ۔ تو ہم بھی جانیں کہ یہ دعویٰ میں سچے ہیں۔ افسوس، افسوسُک مقام چھُ۔ بہٕ یِمہٕ بیٚیہِ پننہِ کتھِ کُن واپس۔ چشمانِ مبارک ییٚلہِ امام عالی مقامو مُژرایہِ، نظر ترٲوٕکھ، اتہِ چھُ صحابی رسول سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ پنٕنۍ ردائے مبارک یا پنُن عمامہ شریف بۄن وٲلِتھ امہِ ردائے مبارکہٕ سۭتۍ پایہِ نازن نعلینِ مبارکس گرد وتھراوان سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ صحابی رسول ہیں، سب سے زیادہ حدیث روایت کرنے والے، وہ آقا علیہ الصلوٰۃ والسلام کے نعلین کو صاف کر رہے ہیں۔ امام عالی مقام چھُ عمر مبارکس منٛز کم، اپنے پیر پیچھے کر لیے، پاؤں سمیٹ لیے۔ اے ابو ہریرہ، ژےٚ نہ حض پزی، ژےٚ نہ حض شوٗبی، پاؤں سمیٹ لیے۔ دوٚپنس، امام، بہٕ لگے قربان، کیازِ شوٗبیم نہٕ؟ اللہ کی قسم، جو آپ کے بارے میں میں جانتا ہوں، جو آپ کے بارے میں ان کانوں سے میں نے مصطفیٰ کی زبان سے سنا ہے، اگر لُکن تِم احادیث پتہ لگن، نہ حض پایہِ مبارک تہٕ نعلین وتھراوٕنۍ گٔے کتھا۔ ژےٚ نہ حض لارِ گردٕے، تِم نہ حض دِنی نہٕ ژےٚ پننیو شانو پٮ۪ٹھ، پننیو پھیکیو پٮ۪ٹھ بۄن وسنہٕ کینٛہہ، پکنہٕ دِنی نہٕ کینٛہہ پننٮ۪ن شانن پٮ۪ٹھ سارنٕے اورٕ یورٕ۔ یہ مقام ہے اہل بیت کا، یہ مقام ہے میرے حسین کا، یہ مقام ہے میرے حسین کا۔ لہذا مےٚ کوٚر ٲدی عرض، حضرت انن تشریف، بہٕ روزٕ نہٕ پتہٕ، ٹایم کیٛاہ؟ 8:55 منٹ کم، تیٚلہِ دیُت اَسہِ تقریباً پنُن گنٹہٕ تہٕ حق ادٲیی تہِ گٔے۔ بیٚیہِ چھُ مےٚ یی تھوٚومُت یاد، یِمو ووٚن أتھۍ، تُہۍ دیٖوا گۄڈٕ، أسۍ دِموا گۄڈٕ، عمر صٲب دیٖنا گۄڈٕ۔ مےٚ دوٚپ، یہِ چھُ اہلِ بیتِ اطہارن ہٕنٛز مجلس، یہِ تِموٕے آسہِ سٲنِس حقس منٛز بہتر لیوٗکھمُت، وہی ہو کے رہے گا۔ نہ حض، ہم کون ہوتے ہیں؟ یہِ چھُ اللہ تبارک و تعالیٰ ہس پنٕنۍ مرضی، کٔمِس کَمہِ ساتہٕ کرنایہِ اہلِ بیتِ اطہارن ہٕنٛدِس شانس منٛز ایاز کلام، جو انہی کی طرف سے ہیں۔ مگر یوٗتاہ ہن چھُ اسہِ الحمدللہ اطمینان تہٕ یقین، أسۍ چھِ تتھ صفس منٛز کھڑا یِم اہلِ بیتِ اطہارن ہٕنٛدۍ محب۔ اوترٕ پٮ۪ٹھ گٔے نا سوشل میڈیاہس پٮ۪ٹھ واریاہ لڑٲے اورٕ یورٕ، جھگڑٕ گوٚو، فتنہٕ ؤتھۍ، فساد ؤتھۍ۔ بعضو ٹھہرٲے أسی مورد الزام۔ ہے وٕچھ حض، مےٚ چھُنہٕ اتھ نہ کانٛہہ وضاحت دِنۍ۔ اہلِ بیت اطہارن متعلق کیٛاہ وضاحت؟ بس ہمیں اتنا ہے کہ أسۍ گژھن یہِ محبت کرٕنۍ روزِ محشرس منٛز اہلِ بیت اطہار قبول۔ مگر ییٖژاہ ہن روٗد فخر، عمر صٲب، یہِ گژھی ژےٚ تہِ فخر آسُن، تۄہہِ گژھِو میانیو جوانو فخر آسُن۔ یہِ سا یہِ پانہٕ ؤنۍ اورٕ یورٕ لڑٲے تہٕ جھگڑُک یہِ سیزن، یہِ فضا قائم گوٚو، اللہ کا فضل ہے، دو دھڑے کھڑے ہو گئے۔ اللہ کے فضل سے ہم اس جانب کھڑے تھے جو حسین کا طرف تھا، جو حسین کے چاہنے والے تھے، حسین کے ماننے والے تھے، حسینیت کا دفاع کرنے والے تھے، اور ہم نے جن کے خلاف مورچہ سنبھالا، اعلان جنگ جن کے خلاف چھیڑی، جن کو ڈنکے کی چوٹ پہ منبر پہ للکارا اور مرتے دم تک ان کے خلاف اعلان جنگ جاری تھی، جاری ہے، جاری رہے گی۔ ناصبیت وول، یزیدیتس پروموٹ کرن وول، وہ دنیا کے کسی خطے میں بھی اپنی زبان کھولے، اپنا سر اٹھائے۔ ہر دور میں، یتھ دورس منٛز دیُت پروردگار عالمینن اسہِ توفیق۔ ہر دور میں کوئی نہ کوئی حسینی آئے گا، یُس یِمن یزیدین انشاءاللہ کلہٕ ٹھاسنس پٮ۪ٹھ روزِ۔ قتل حسین اصل میں مرگ یزید ہے۔ اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ ظٲہری طور ہاریاو، ظٲہری طور چھُ نظرن تل یی باسان امام عالی مقام بظٲہر آیہِ ہٲرِتھ، لیکن سون یقین۔ اوے ووٚنُم نا کٔمِس تام صاحبس، دوٚپُس، نہ حظ، اسہِ وَن کربلہُک نچوڑ کیٛاہ؟ یِہوٚے کتھ کر بارس۔ کیٛاہ ووٚنہس؟ اسہِ وَن کربلہُک نچوڑ کیٛاہ؟ اتھ پٮ۪ٹھ کر حظ أسۍ بیان۔ دپان سُہ ووٚتھ تھوٚد۔ مےٚ کُن چھِوا جوانو سٲری؟ سوال کیٛاہ ترٛووہس؟ اسہِ وَن کربلہُک نچوڑ کیٛاہ؟ سُہ ووٚتھ تھوٚد۔ مایِک ترٛووُن یَلہٕ۔ دوٚپنکھ، بس ایک بات کہہ کے انشاءاللہ گزر جاؤں گا۔ أتھۍ پٮ۪ٹھ کر بہٕ تہِ اختتام۔ دوٚپنکھ، یزید تھا حسین۔ کیا؟ یزید تھا، حسین ہے۔ بس یہی کربلا ہے، بس یہی کربلا ہے۔ اسہِ چھُ یہِ یقین، یہِ محبت، انشاءاللہ المستعان۔ أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ بے سر و سامان ہے، ہمارے پاس کوئی وسائل اسباب نہیں ہے۔ اسہِ چھِنہٕ، سٲنۍ اتھٕ چھِنہٕ زیادٕ وسیع تہٕ زیادٕ طویل کہ ہم ید طولیٰ کسی فن میں نہیں رکھتے۔ البتہ یوٗتاہ ہن چھُ یقین، روزِ قیامت ییٚلہِ کھڑا کٔرِن نا یزیدس، شمر لعینس، باقی یِم تہِ تِمن ٲسۍ، ابن زیاد وغیرہ، جب ان کو کھڑا کیا جائے گا، پتہٕ تِہِنٛدۍ دفاع کرن وٲلۍ، وٕنکٮ۪ن کِس دورس منٛز تِمن سادن وٲلۍ، وہابیت ذہن وٲلۍ، دیوبندیت ذہن وٲلۍ، یا پننِس پانس اہل سنتُک لباس لٲگِتھ پتہٕ اتھ یہِ حظ امام عالی مقامس خلاف پروپیگنڈا کرن وٲلۍ، یزیدیتس دفاع کرن وٲلۍ ایک صف میں کھڑے ہوں گے۔ اسہِ ییٖتن تتہِ روزِ قیامت امام عالی مقام سٕنٛدٮ۪ن یہِ حظ خیمن منٛز، تِہنٛدٮ۪ن صفن منٛز، ادنا غلامن، ادنا غلامن منٛز دیٖتن اللہ تعالیٰ جاے۔ یِہوٚے محبت تھٲیتن قبول۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ انشاءاللہ یہِ گوٚو نیکسٹ ٹایم۔ یہِ گژھِ کیٛاہ نہ حظ؟